بیٚیہِ اَکہِ پھِرِ لِلہَر پٮ۪ٹھٕے۔ ییٚتٮ۪ن دوٚپمو وۄنۍ دوستو، أمِس اوس اَتھٕ تہٕ یہِ ٲس اَتھ بۄنہٕ، اَتھ رَبہِ منٛز پھَسیومُت بۄنہٕ تَلہٕ کَنٮ۪تھ۔ تہٕ یِمو کھول یہِ بَڑٕ اَصٕل پٲٹھۍ۔ یہِ چھُ سۄ ناو، ییٚمہِ سۭتۍ یہِ کھولُکھ۔ بِلال ڈار، یُس لِلہَرُک چھُ، أمۍ چھُ یہِ کھولمُت۔ دَپان، یِمو ٲسۍ کٲنٛٹہٕ زٕ بَنٲومٕتۍ، تِم راڈٕ زٕ، تَمہِ ذٔریعہٕ آو یہِ کھالنہٕ۔ پَلو آسان أمِس اَتھ منٛز پھَسیمٕتۍ۔ منظوٗر احمد، حیات پورہ، لِلہَر۔ یِم کٲم ٲسۍ کَران، سِکہٕ مٔزوٗر ٲسۍ کَران۔ نمو ساروی دوستو ووٚن، 100 فُٹَس اوس یہِ سایڈَس گوٚمُت، تَتٮ۪ن اوس نہٕ سیٚکھ کینٛہہ، تَتٮ۪ن اوس تَلہٕ یہِ سیوٚمب آسان، یَتھ لیوٚمب چھِ وَنان، تٔتھۍ منٛز اوس یہِ پھَسیومُت، منظوٗر احمد، حیات پورہ۔ یہِ چھُ سُہ دٔریاب، ییٚمۍ کٲفی جوان وٕنیُک تام کھیٚیہِ یہِ مٔزوٗرۍ کران کران۔ کینٛہہ آیہِ سرٛان کرنہِ تہٕ تَتھ منٛز تہِ گٔے کینٛہہ تہٕ یِم یَتھ دٔریابَس منٛز گٔے۔ کٲفی جان کھیٚیہِ یِم دٔریابَن، جوان۔ منظوٗر احمدَس کیٛازِ لوٚگ یوٗتاہ، مطلب، ٹایم یہِ لاش کھالنَس منٛز؟ نَتہٕ اگر کانٛہہ گژھان اوس، سُہ اوس جلدی یِوان کھالنہٕ۔ ییٚمِس کیٛازِ لوٚگ ٹایم؟ خبر حظ، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ، مےٚ چھُ آو نہٕ سُہ۔ یِمَے تِم اَتہِ اوس بۄنہٕ یہِ لیوٚمب، یَتھ سیوٚمب وَنان چھِ، یہِ اوس تٔتھۍ منٛز پھَسیومُت۔ کٲنٛسے باسان، أمِس کیٛاہ دٔلیٖل سَپدِ۔ یہِ باسیو نہٕ کٲنٛسہِ؟ نہ، نہ، یہِ باسیو نہٕ کٲنٛسہِ سَپدِ۔ مطلب، کھولُکھ یہِ تٔتی، دَپان 100 فُٹ اوس یہِ دوٗر، ییٚتٮ۪ن گوٚمُت اوس۔ دوٗر اوس، تٔتی اوس 100 فُٹ۔ کھول یہِ بِلال احمد ڈارَن۔ اَہَن حظ، آ۔ یہِ کُس لٔڑکہٕ بِلال احمد؟ بِلال، سُہ حظ چھُ محمد ڈار۔ غلام محمد ڈارُن۔ آ۔ مگر ریسکیو ٹیٖم تہِ اوس، عبدالسلام تہِ ٲسۍ ژھانٛڈان ٲسۍ سٲری آز۔ بِلکُل، بِلکُل، بِلکُل۔ محنت کٔرٕکھا صحیح؟ آ، زبردست حظ، طوٗفان۔ واریاہ جوان گٔے وٕنیُک تام یَتھ دٔریاوَس۔ آ، بِلکُل حظ، آ۔ ژھانٛٹھ چھِنہٕ یِمَن آسان کِہیٖنۍ، سُہ ہیٚکہِ پھٔٹِتھ۔ یِم چھِ ییٚمِس نہٕ ژھانٛٹھ آسہِ۔ اَنٛد گامَن ہِنٛدۍ آسان۔ اَنٛد گامَن ہِنٛدۍ۔ اَہَن حظ، آ۔ اَنٛد گامکِس پَزِ اَسہِ کٲم کَرٕنۍ یَتھ دٔریاوَس منٛز؟ کِہیٖنۍ، کیٛاہ کَرِ؟ ما پَزِ کَرٕنۍ؟ نہ حظ، بِلکُل۔ کیٛازِ بیٚیہِ چھِ یہِ موت اَٹَل۔ موت۔ ییٚمِس ژھانٛٹھ آسہِ، سُہ تہِ ہیٚکہِ کُنہِ دۄہ یَتھ منٛز گٔژھِتھ۔ أمِس حظ اوس واریاہ کال یہِ سۭتۍ کٲم کَران۔ اچھا، واریاہ کال اوس کَران۔ أمِس اوس واریاہ کال۔ مگر بَڑٕ اَصٕل تہٕ رُت لٔڑکہٕ اوسمُت، شریٖف لٔڑکہٕ اوسمُت، محنتی لٔڑکہٕ اوسمُت۔ اَصٕل لٔڑکہٕ۔ اَصٕل۔ یہِ چھُ لِلہَرُک سُہ دٔریاب جہلِم، ییٚمۍ آز بیٚیہِ اَکھ جوان نیوٗ۔ اللہ تعالیٰ دِیِن تُہٕنٛدٮ۪ن گَرِکٮ۪ن صبر۔ خدا حافظ۔